ناظرین، آپ دیکھ رہے ہیں KTV Urdu اور میں ہوں آپ کا میزبان شاہد مسعود بخاری۔ ناظرین، جیسا کہ آپ جانتے ہیں کہ ہم نے اپنے بیشتر پروگراموں میں کووڈ-19 کے چلتے مختلف موضوعات پہ اور مختلف امراض کے حوالے سے ماہرین کے ساتھ بات کی، تاکہ آپ گھروں کے اندر محفوظ رہ سکیں، گھروں کے اندر بیٹھ کر کے اپنے صحت کا خیال رکھ سکیں۔ اور اس وقت جو سب سے بڑا مدعا ہمارے سامنے ہے، وہ ہے کہ ایک عام آدمی کیسے گھر کے اندر بیٹھ کے احتیاط سے اپنے ایام بھی گزار سکے اور کووڈ کے لاک ڈاؤن کا احترام بھی کر سکے۔ اس حوالے سے ناظرین، آپ کو بتاتے ہیں کہ ہم نے اپنے پروگرام میں جہاں بیشتر شعبوں پر صحت کے بات کی، آج ہم نے ایک بہت ہی نازک ایشو جو ہے، اس پر بات کرنے کی سعی کی ہے۔ اور ہمارا آج کا جو موضوع ہے، وہ ہے بچوں میں جو امراض پائے جاتے ہیں یا نوزائیدہ بچوں کی جو مشکلات اچانک پیش آ جاتی ہیں کسی صحت کی تکلیف کی وجہ سے۔ تو ایسے میں کووڈ کے حالات میں جب بڑے بڑے اسپتالوں تک پہنچنا بہت زیادہ مشکل ہے، کیا کیا جائے؟ اہن حض، ناظرین، أسۍ تھاوو تۄہہِ یہِ کتھ ؤنِتھ کہِ سون مُدعا تہٕ مقصد چھُ کہِ تُہۍ گٔژھِو پننٮ۪ن گرن اندر آرام سۭتۍ ہٮ۪کن بِہِتھ تہٕ تِمن اسپتالن کُن گٔژھِو نہٕ کینٛہہ، یِم کووڈ سینٹر وٕنکیٚن سرکارن قرار چھِ دِتمٕتۍ یا یِمن سینٹرن اندر خداے رٔچھِن یورٕ گٔژھِو تُہۍ اکھ دود ہٮ۪تھ، اورٕ یِیِو تُہۍ کانٛہہ تیُتھ مسلہٕ ہٮ۪تھ پانس سۭتۍ کہِ پوٗرٕ گرٕ کِس گرس یا کُمبس یا محلس یِیہِ تَمہِ سۭتۍ مُشکِل۔ بہرکیف، سٲنۍ کوٗشِش چھِ یہِ کہِ أسۍ کرو KTV Urdu کہِ ذٔریعہٕ تُہنٛدۍ یِم مسٲیِل تُہنٛدٮ۪ن گرن اندر بِہِتھ تۄہہِ سۭتۍ شیئر، تاکہِ تۄہہِ تانۍ واتہِ تھوڑا سہوٗلیت۔ آز چھُ اَسہِ نِش وٕنکیٚنس، یُس موضوع سون چھُ، یہِ چھُ بچن ہُنٛد، کہِ بچہٕ اگر کُنہِ ساتہٕ بٮ۪مار گژھِ، تٔمِس گژھِ کانٛہہ اچانک تکلیٖف، ڈہیریا گژھٮ۪س یا تپھ تۭر چھِ آسان یا ژاس ٹوٚکھ چھُ گژھان، کینٛہہ چھُ گژھان یا کینٛہہ باقٕے مُشکلات چھِ آسان، تِمن خٲطرٕ تھوو آز اَسہِ موضوع ژٲرِتھ۔ تو ناظرین، آپ کو بتائی دیتے ہیں کہ آج کے پروگرام میں بچوں کے حوالے سے ہم بات کریں گے اور بچوں کے حوالے سے ہمارے ساتھ اس وقت ماہر ترین ڈاکٹر جو ہیں، وہ ہیں ڈاکٹر شوکت صاحب، جو اسسٹنٹ پروفیسر ہیں اس وقت گورنمنٹ میڈیکل کالج اننت ناگ کے اندر، اور بچوں کے امراض کے حوالے سے ان کے پاس اچھی خاصی جانکاری ہے اور ان کا بھی یہ شوق ہے کہ لوگ گھروں کے اندر محفوظ رہیں، اگرچہ یہ لوگ خود اپنی جان جوکھم میں ڈال کر کے اسپتالوں کا رخ کرتے ہیں تاکہ آپ کی جان کی حفاظت ہو سکے۔ ڈاکٹر شوکت صاحب، آپ تک ہماری آواز آ رہی ہے؟ ہاں، بالکل، ایگزیکٹلی۔ ڈاکٹر صاحب، سب سے پہلے یہ بتائیے کہ اس وقت چونکہ کووڈ-19 کے بیچ میں صرف کشمیر ہی نہیں بلکہ دنیا کا ہر خطہ جونجھ رہا ہے، اور ہمارے سامنے ایک سب سے بڑا چیلنج یہ ہے، خاص کر ان والدین کے لیے جن کے بچے اچانک بیمار ہو جاتے ہیں، ڈہیریا ہو جاتا ہے، الٹیاں شروع ہو جاتی ہیں، کچھ لوگوں کا ہاضمہ ٹھیک نہیں رہتا، کچھ میں فیورز وغیرہ آ جاتے ہیں۔ کٕم دٲدۍ چھِ ڈاکٹر صٲب تِم یِمن منٛز أکِس پیرنٹس پزِ فوری طور ہسپتال یُن، تہٕ کٕم چھِ تِم یِم تِم گرن منٛز ہیٚکِتھ بِہِتھ نہٕ تھوڑا اتھ پٮ۪ٹھ ہٮ۪کن عمل کٔرِتھ تہٕ بچاوَن پننِس پانس؟ ایگزیکٹ۔ گۄڈٕنیتھ چھُس بہٕ تُہُنٛد شُکریہ ادا کران زِ تۄہہِ دیُتوٕ مےٚ یہِ موقعہٕ لُکن تام پنٕنۍ کتھ واتناونُک۔ جی۔ تہٕ امہِ برونٛہہ زِ أسۍ یِمو یِمن چیٖزن پٮ۪ٹھ، مطلب یِم بچن عام تکلیٖف چھُ آسان۔ جی۔ مگر یُس اصلی وٕنکیٚن یہِ پیرنٹن کنسٲرن چھُ، پیرنٹن ییٚمہِ چیٖزٕچ پریشٲنی چھِ، سُہ چھُ یِہوٚے کووِڈ۔ جی۔ اَمچی پریشٲنی۔ یِمن چھِ وٕنکیٚن چھِ سٲری دٲدۍ مٔشِتھ گٔمٕتۍ تہٕ وٕنکیٚن چھِ سٲری أتھۍ کووِڈس پتہٕ لٔگِتھ۔ آز اگر کٲنٛسہِ ہارٹ اٹیک چھُ گرِ گژھان، تٔمِس چھِنہٕ ہسپتال نِوان کینٛہہ، دَپان چھِس کووِڈ سۭتۍ مَرٮ۪کھ۔ یہِ چھِنہٕ سونٛچان کہِ اَمہِ ہارٹ اٹیک سۭتۍ ما مَرِ یہِ۔ جی۔ مطلب وٕنکیٚن چھُ سارنٕے ہٕنٛدِس ذہنس پٮ۪ٹھ یہِ کووِڈ سوار گوٚمُت۔ لہذا گۄڈٕنیُک چیٖز کرہاو أسۍ یِہوٚے ایڈریس زِ پیرنٹس کیٛاہ گژھن اتھ کووِڈس مُتعلق پانس پننِس ذہنس منٛز میسیج تھاوٕنۍ۔ جی۔ سُہ گوٚو یہِ زِ یۄس تہِ دُنیاہس منٛز وٕنیُک تام ریسرچ گٔے، آز تام ریسرچ گٔے، چاہے سُہ چایناہس منٛز گٔیا، اِٹلی منٛز گٔیا، USA منٛز گٔیا، یورپس منٛز گٔیا، تِم چھِ سٲری یتھ چیٖزس پٮ۪ٹھ مُتفق زِ ساروی کھۄتہٕ کم مورٹیلٹی چھِ، ساروی کھۄتہٕ کم چھِ مران تِم یِم یتھ پیڈیاٹرک ایج گروپس منٛز چھِ، یِم بچہِ چھِ۔ اچھا، اچھا۔ تہٕ بچہِ کتھ چھِ أسۍ ونان؟ مطلب یوٗجولی چھِ أسۍ ونان، 19 ؤری بۄن بۄن یِم چھِ، تِمن چھِ أسۍ بچہِ ونان۔ تہٕ 19 ؤری بۄن بۄن چھُ WHO چھُ ونان زِ یِہنٛز مورٹیلٹی چھُ یا امہِ دادِ سۭتۍ یِہُنٛد مرُن ہسا چھُ انسگنِفکنٹ۔ انسگنِفکنٹ کیٛاہ تارٕ بہٕ فِکرِ یِتھ کٔنۍ، فار ایگزامپل، أسۍ چھِ ییٚتہِ پٮ۪ٹھ جوٚم گژھان۔ سٲری چھِ واتان سلامت، مگر کٲنٛسہِ چھُ باے چانس ایکسیڈنٹ گژھان۔ باے ایکسیڈنٹ خوٗنی نالس نِش گوٚو ایکسیڈنٹ، شیطان نالس نِش گوٚو ایکسیڈنٹ، یا بیٚیہِ کیٛاہ گوٚو۔ مطلب، that happens by chance. That is not a significant thing that is happening each and every day or with every person. Likewise، یُس یہِ کووِڈ چھُ، بچن منٛز چھُ یِتھَے کٲٹھۍ سیف۔ کُنہِ ساتہٕ ہیٚکہِ کٲنٛسہِ بچس گٔژھِتھ، مگر اِن جنرلی، مطلب، پیرنٹن گژھِ گۄڈٕنیتھٕے ذہنس منٛز یہِ چیٖز کڑُن زِ ییٚمہِ کووِڈ سۭتۍ چھُ یِہنٛدِس بچس بَچَس چھُ کُنہِ قٕسمُک زیادٕ کانٛہہ سیٖریَس خطرٕ آسان۔ اچھا۔ تہٕ أسۍ چھِ واپَس بیٚیہِ تِمنٕے دادٮ۪ن پٮ۪ٹھ یِوان، یِمو سۭتۍ بَچَس تکلیٖف چھُ گژھان۔ جی۔ فار ایٚگزامپٕل، اگر أسۍ ڈایریا نِمو، یہِ یا نمونیا چھُ بَچَن منٛز گژھان، ہاں؟ مطلب، یِم چھِ تِم چیٖز، یِم بَچَن منٛز سٲنِس مُلکَس منٛز لیٖڈِنٛگ کاز آف دٲد تہِ چھُ اَمے سۭتۍ گژھان تہٕ ڈیتھ تہِ چھِ اَمے سۭتۍ ساروی کھۄتہٕ زیادٕ گژھان۔ جی، جی۔ تہٕ یِمن خٲطرٕ چھُ پیرنٹن اگر وٕنکیٚن پریشان گژھُن، کووِڈ بدلہٕ پزِ اگر تِمن کُنہِ حدس تام پریشان پیٚیہِ گژھُن، سُہ گژھِ اَمے خٲطرٕ پریشان گژھُن۔ تہٕ گوٚو نمبر اکھ۔ نمبر زٕ چھُ، تہٕ یِم نمونیا چھِ نِوان یا ریسپیریٹری ٹریکٹ انفیکشن چھِ نِوان یا ڈایریا چھِ نِوان، اتھ منٛز کیٛاہ چھِ گژھان کٲم، یُس وٕنکیٚنُک، یُس یہِ موسم وٕنکیٚن چھُ چلان، چوٗنٛکہِ گرمی ہُنٛد موسم آو، تہٕ أسۍ چھِ کلینکل پریکٹس منٛز وٕچھان، ہاسپٹل چھِ آسان میجارٹی زیادٕ پہن کیس لٔگۍ وۄنۍ یِنہِ، یِمن یہِ ڈایریا چھُ گژھان۔ بِلکُل صحیح چھُ ڈاکٹر صٲب۔ ییٖژاہ گرمی چھِ انکریز گژھان، تہٕ یہِ گژھان۔ یہِ وٕنکیٚن چھُ اکھ مسلہٕ چھُ آسان زِ ییٚمہِ ساتہٕ پیرنٹس ہاسپٹل چھِ یِوان، بچہِ ہٮ۪تھ چھِ یِوان۔ جناب۔ اگر بچن مورٹیلٹی کم چھِ، مگر ییٚمہِ ساتہٕ أسۍ ہاسپٹل گژھو، تتہِ چھُ اکھ چانس آسان زِ بچس ہیٚکہِ انفیکشن لٲرِتھ، بِلکُل صحیح۔ مدر ہیٚکہِ انفیکشن لٲرِتھ، یُس سۭتۍ آسہِ أمِس، تٔمِس ہیٚکہِ انفیکشن لٲرِتھ۔ ییٚلہِ پتہٕ سُہ گرٕ چھُ یِوان، سُہ چھُ ہٮ۪کان یہِ انفیکشن ہیٚکہِ سُہ پانس سۭتۍ أنِتھ۔ گرِ چھُ پتہٕ کانٛہہ بُزرگ چھُ یا بٮ۪مار چھُ یا باقٕے چھُ، تٔمِس ہیٚکہِ پتہٕ تَمہِ سۭتۍ تکلیٖف وٲتِتھ۔ جی۔ لہذا امپارٹنٹ چیٖز کیٛاہ چھُ زِ أسۍ وٕچھو گۄڈٕنٮ۪تھ زِ اَسہِ نِش کۄس ریمڈی چھِ تِژھ، اَسہِ نِش کُس طریٖقہٕ چھُ تیُتھ زِ اَسہِ گوٚژھ نہٕ گۄڈٕ ہاسپٹل وانس پٮ۪ٹھ گژھنٕچ ضروٗرت ہی پیٚنۍ۔ بِلکُل صحیح کتھ چھُ۔ لہذا تَمہِ خٲطرٕ چھُ یُس آز تام آزمومُت تہٕ پرکھومُت اصوٗل چھُ، یُس ہمیشہِ پٮ۪ٹھ چھُ، چاہے حکیٖم ٲسۍ برونٛہہ یا آز چھِ ایلوپیتھک ڈاکٹر چھِ یا اَسہِ پیغمبرو چھِ دِژمٕژ پنٕنۍ تعلیٖم چھِ دِژمٕژ یا باقٕے چیٖز، تَتھ منٛز چھُ یِہوٚے زِ اِنسان گژھِ پرٛوینشن کرُن۔ صحیح۔ Prevention is better than cure. بِلکُل صحیح کتھ چھِ۔ اِنسان اگر تِم احتیاط کرِ زِ اِنسانس پیٚیہِ نہٕ، گژھِ نہٕ دودٕے۔ دودٕے گژھِ نہٕ، صحیح کتھ۔ چھا کِنہٕ نہٕ؟ سُہ چھُ ساروی کھۄتہٕ بیسٹ۔ دود گژھِ علاج کرُن چھُنہٕ تیوٗتاہ ٹھیٖک چیٖز کینٛہہ۔ لہذا یُس یہِ ڈایریا چھُ، اَمہِ کھۄتہٕ چھُ پیرنٹ خٲطرٕ بیسٹ چیٖز زِ چوٗنٛکہِ آز چھُ گرس منٛزٕے آسان، آز چھِنہٕ زیادٕ نٮ۪بر نیران اورٕ کینٛہہ، اگر تِم ایکسٹرا پہمتھ کِیر پننٮ۪ن بچن دِہن، شاید پیٚیہِ نہٕ یِمن ہسپتال وانس پیٚیہِ نہٕ یِمن پھیرُن کینٛہہ۔ کِہیٖنۍ، صحیح چھُ۔ مطلب، یُس یہِ ڈایریا چھُ گژھان، اَمیُک کامنسٹ روٗٹ چھُ، یپٲرۍ یہِ تران چھُ، سُہ گوٚو یہِ زِ بچہِ چھُ کران کٲم، پتھرِ پٮ۪ٹھ چھِ گندگی وندگی زن تھپھ تہٕ تُلان ٲسس۔ یا أسۍ کرو نہٕ ہینڈ واش، کروس نہٕ اصل پٲٹھۍ کینٛہہ، یِتھَے کٔنۍ چھُ لوگُن بتہٕ کھیوٚن یا باقٕے چیٖز لگن کھیٚنۍ۔ چوٗنٛکہِ یہِ چھُ، اتھ چھِ أسۍ ونان فیکو اورل روٗٹ۔ اچھا۔ یہِ چھُ گژھان کٲم، گندگی لرِ اتھس، یہِ چھُ ٲسہٕ کِنۍ گژھان، پتہٕ چھُ بچہِ ڈایریا گژھان۔ لہذا اگر پیرنٹس اتھ منٛز تھوڑا ایکسٹرا کِیر کرِ، شاید پرٛٮ۪تھ ساتہٕ اوس نہٕ یہِ برونٛہہ گژھان مُمکِن کینٛہہ، تِکیازِ پیرنٹس ٲسۍ أتنی کامہِ آسان، أتنی باقٕے چیٖز۔ چوٗنٛکہِ لاک ڈاونہٕ سۭتۍ چھُ اکھ یُس ایڈوینٹیج چھُ یِمن زِ یِم چھِ ہٮ۪کان بچن خٲطرٕ زیادٕ اٹینشن دِتھ۔ تہٕ یِم کرن بیٚیہِ ہن تہِ ایفٲرٹ زِ یہِ بچہِ گوٚژھ نہٕ گۄڈٕنیتھ یہِ ڈایریاہُک شِکار گژھُن کینٛہہ۔ اوکے۔ نمبر زٕ چھُ، اگر وۄنۍ بچہِ ڈایریا گوٚو، ایکچُولی چھُ ساینٹِفِکلی یُس ساروی کھۄتہٕ پرٛوٗوٕڈ ٹرٛیٖٹمٮ۪نٛٹ چھُ، یُس ییٚمہِ سۭتۍ بچہِ ٹھیٖک چھُ گژھان، سُہ گوٚو یہِ زِ اَسہِ چھُ وٕچھُن زِ یہِ بچس سۭتۍ چھُ ایکچُولی اگر ڈایریا سۭتۍ ڈیتھ چھِ گژھان، یہِ کَمہِ چیٖزٕ سۭتۍ چھِ گژھان؟ صحیح۔ ایکچُولی چھِ گژھان ڈایریاہَس منٛز ڈیتھ، ییٚلہِ بچس جسمہٕ منٛز آب چھُ خٲرج گژھان، آب چھُ ژلان نیٖرِتھ۔ تہٕ بیسِک ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ چھُ اَتھ منٛز؟ زِ آب دِمو أسۍ واپس۔ تہٕ یُس یہِ آب دیُن واپس چھُ، اگر بچس معموٗلی ڈایریا چھُ گژھان، تَمہِ ساتہٕ ہٮ۪کو أسۍ سِمپل، مطلب، اگر بچس یِم عام گرِ چھِ دِوان، دۄد چھِ أسۍ دِوان، ترٛیش چھِ دِوان، باقٕے سُہ کرو أسۍ انکریز۔ جی۔ اگر بچس زیادٕ چھُ گژھان، سُہ ORS چھُ پرٛٮ۪تھ کٲنٛسہِ میڈیکل وٲلِس پٮ۪ٹھ ایویلیبل، اَتھ چھِ أسۍ وَنان اوور the counter drug. اچھا۔ اوور the counter drug چھِ أسۍ تِمن میڈِسنن وَنان، یِمن خٲطرٕ ڈاکٹر سٕنٛز پرسکرپشن ہٕنٛز ضروٗرت چھَنہٕ آسان کِہیٖنۍ حظ، اہن حظ۔ بلکہِ پیرنٹس ہیٚکن پانہٕ گٔژھِتھ، یِم ہیٚکن أنِتھ۔ مگر چوٗنٛکہِ اَسہِ چھُ کٔشیٖرِ منٛز چھُ اکھ پرابلم اَسہِ آسان، اَسہِ چھُ باسان یوٚتام نہٕ اَسہِ ڈاکٹر اینٹی بایوٹِک لیکھِ، اَسہِ گژھِ نہٕ فرق کِہیٖنۍ۔ ییٚلہِ زن میجارٹی آف ڈایریا چھِ، تِم چھِ وایرسو سۭتۍ گژھان، تِمن چھُنہٕ اینٹی بایوٹِک سۭتۍ کٕہٕنۍ تہِ، مطلب، یہِ فرق گژھان، جی۔ بلکہِ اینٹی بایوٹِک سۭتۍ چھِ تِمن پرابلمٕے گژھان۔ یِم بیٚیہِ 30% اگر تِم بیکٹیریا سۭتۍ تہِ چھِ گژھان، تِمو منٛز تہِ چھِ نٮ۪صٕف زیادٕ پانے ٹھیٖک گژھان، تِم تہِ چھِ ٹھیٖک گژھان۔ بیسِک چیٖز کیٛاہ چھُ زِ اگر أسۍ بچس اصل پٲٹھۍ ہایڈریشن کرو، یہِ ORS ہن گرِ دِمو، یہِ چھِ بیسٹ تھنگ۔ وۄنۍ چھُ اتھ منٛز زِ کمہِ ساتہٕ پزِ اَسہِ بچہِ ڈاکٹرس ہاوُن۔ جی۔ اگر بچس یہِ ترٛیش کُنہِ طریٖقہٕ چھِنہٕ ہٮ۪کان أسۍ دِتھ کینٛہہ، فار ایگزامپل، بچہٕ چھُنہٕ مانان بالکلٕے چیوٚن، ہُپٲرۍ چھُ ڈایریا گژھان مگر ٲسہٕ کِنۍ چھُنہٕ چٮ۪وان کِہیٖنۍ۔ بِلکُل۔ یا بچس چھِ أسۍ دِوان، سُہ چھُ سورُے وامِٹ کران اورٕ، تِکیازِ فِلوِڈ گژھِ اندر واتُن، سُہ چھُ وامِٹ کران۔ یا بچہٕ چھُ تیوٗت ڈایریا گژھان زِ أسۍ چھِنہٕ ہٮ۪کان یپٲرۍ أمِس پیس تھٲیِتھ یہِ کنٹِنیو کینٛہہ۔ تَمہِ ساتہٕ کیٛاہ چھِ کرٕنۍ کٲم؟ تَمہِ ساتہٕ چھُ ڈیفِنِٹلی ہاسپِٹل گژھُن۔ تہٕ تَمہِ ساتہٕ چھُنہٕ اَسہِ اَمہِ خٲطرٕ کھوژُن کینٛہہ زِ آز چھُ کووِڈ چلان یا باقٕے چیٖز۔ یہِ چھِ اکھ بٔڑ بار پرابلم اَسہِ کہِ زِ WHO ہن تہِ چھُ ووٚن زِ کووِڈ سۭتۍ نہ سا مرن تیٖتیٛاہ بچہِ کینٛہہ یا یِم سارکوما ہٮ۪کو، یُس یہِ انفیکشن چھُ، کورونا وایرس انفیکشن، ییٖتیٛاہ وۄنۍ بچہِ نیگلیجنس سۭتۍ مرن۔ بِلکُل، ہاں، بد احتیاطی۔ پیرنٹس چھِ کھوژان، مطلب بچہِ چھُ آسان مران، پیرنٹس چھُنہٕ پٮ۪وان ہاسپٹل اننس۔ أسۍ چھِ وٕنکیٚن وٕچھان، ہاسپٹلس منٛز یِم اَسہِ بچہِ چھِ واتان، تِم چھِ آسان لیٹ سٹیجس منٛز۔ فار ایگزامپل، بچہِ گوٚژھ 2 دۄہ برونٛہہ آسُن آمُت، سُہ چھُ یِوان پتہٕ دۄیہِ دۄہہِ پتہٕ۔ صحیح۔ صرف چھُ پیرنٹن آسان یِہوٚے ٹینشن، ہسپتال مطلب تَتہِ چھُ کورونا وایرس چلان، أسۍ مرو۔ حالانکہ کورونا وایرس یُس سانہِ کنٹری منٛز یا خاص کر سٲنِس کشمیٖرس منٛز یہِ چھُ، یہِ چھُ تیوٗت مایلڈ، تیوٗتاہ چھُ اَمِچ کم مورٹیلٹی، مطلب أسۍ ہٮ۪کو ؤنِتھ زِ مطلب گابرنٕچ چھَنہٕ بِلکُل تہِ ضوٚرَتھ کِہیٖنۍ۔ بِلکُل صحیح۔ احتیاط چھُ کَرُن، پرٛٮ۪تھ کانٛہہ اِنسان چھُ اِمپاٹنٹ۔ اگر أکِس اِنسانَس مَرنُک خطرٕ آسہِ، اَسہِ پَزِ سُہ تہِ بَچاوُن۔ مگر اِنسان گژھِ نہٕ تیوٗت احتیاط تہِ کَرُن کینٛہہ زِ اِنسان مَرِ پرہیز سۭتی۔ بِلکُل صحیح کَتھ چھِ۔ چھا کِنہٕ نہٕ؟ مطلب پرٛٮ۪تھ کُنہِ چیٖزَس چھُ اَکھ لِمِٹ آسان۔ تہٕ پیرنٹَن کیٛاہ چھُ بیسٹ تھِنٛگ یہِ تَتہِ تِم آسَن گۄڈٕنٮ۪تھ کَرن پرٛیوینشن۔ اگر تَمہِ باوجوٗد تہِ، تِکیٛازِ اِنسانَس چھِ اَکھ لِمِٹیشن آسان، 100% پرٛیوینشن چھُنہٕ ہٮ۪کان اِنسان کٔرِتھ کینٛہہ۔ سیکنڈ تھِنٛگ is that تِم کَرن یِہوٚے فِلوٗڈ تہٕ ORS یُس چھُ، یہِ کَرن یہِ۔ بیٛاکھ اَکھ اَہَم چیٖز چھُ یِمَن گَرِ تھاوُن یاد، أسۍ چھِ کَران کٲم، أسۍ چھِ آسان ڈایریا گژھنہٕ تہٕ بَتہٕ کَران بنٛد، کھٮ۪ن چیٖز کَران بنٛد۔ صحیح۔ ییٚلہِ زَن یہِ آمُت چھُ وٕچھنہٕ زِ بَتہٕ سۭتۍ چھِ جلدی فرق گژھان۔ اچھا۔ اگر تازٕ ماز آسہِ، تَتھ منٛز چھِ آسان ایمینو ایسڈز۔ ییٚلہِ بَتہٕ تہٕ ماز چھِ رَلاوان، اَمہِ سۭتۍ چھِ بَچَن جلدی فرق گژھان اَمہِ رَسہٕ سۭتۍ۔ أسۍ چھِ گۄڈٕنیُک چیٖز کَران، أسۍ کَرو ماز تہِ بنٛد، أسۍ کَرو بَتہٕ تہِ بنٛد۔ بِلکُل صحیح۔ تہٕ لہذا یُس وۄنۍ نٔو ریسرچ چھِ، تِم چھِ دَپان، نہ، اَمی سۭتۍ چھِ جلدی فرق گژھان۔ یِمَن گژھِ اینرجی دِنۍ، یوٗتاہ یِمَن أسۍ زیادٕ اینرجی دِمو، یِمَن چھِ سٔروایول چانس زیادٕ گژھان، ڈایریا چھِ جلدی ٹھیٖک گژھان۔ مگر بیٛاکھ چیٖز چھُ اَسہِ یہِ تھاوُن یاد، سُہ گوٚو یہِ زِ سانٮ۪ن پیرنٹن یُس بیٛاکھ چیٖز پریشان چھُ کران، یِم چھِ کران کٲم، ڈایریا چھُ وٕنہِ گژھنَے، ترٛیٚیِم ایپِسوڈ چھُ آسان کرنَے، یِمو چھُ آسان ہاسپٹل ٹٔٹھۍ ژھٕنمٕژ۔ ڈایریا چھُ اکھ نیچرل ہسٹری، چاہے تُہۍ گٔژھتو ڈاکٹرس نِش یا متہٕ گٔژھتو۔ متہٕ گٔژھتو، یہِ گژھِ کُنہِ ساتہٕ۔ اتھ ہیٚکہِ دۄہ تہِ لٔگِتھ، اتھ لٔگن 2 دۄہ تہِ، اتھ لٔگن 4 دۄہ تہِ، اتھ لٔگن 8 دۄہ تہِ۔ مطلب اتھ ہیٚکن ییٖتِس کالس مےٚ یِم چیٖز ؤنۍ، اگر بچہٕ ٲسہٕ کِنۍ چھُ ہٮ۪کان رٔٹِتھ اصل پٲٹھۍ، بچہٕ چھُنہٕ واریاہ زیادٕ تیوٗتاہ ڈایریا گژھان کینٛہہ زِ اَسہِ باسہِ نہٕ بچہٕ گوٚو وۄنۍ خۄشٕک۔ اگر بچہٕ چھُ یوٗریٖن کران، لۄکُٹ پِشاب چھُ بچہٕ کران، سمجھُن گژھِ ایمرجنسی چھُنہٕ اَسہِ ہسپتالس خٲطرٕ دَوُن کینٛہہ، ڈاکٹر تہِ کرِ پتہٕ تی یہِ أسۍ کران چھِ۔ ٹھیٖک۔ صرف چھُ پتہٕ أسۍ ڈاکٹرس تھوڑا کمپیل کران، ییٚلہِ اَسہِ زیادٕ پریشر کوٚر، سُہ چھُ پتہٕ دوا زٕ ژور تہِ ژھٕنان لیکھِتھ۔ ادروایز مین یُس ٹریٖٹمنٹ سُہ چھُ یِہوٚے، پریوینشن چھُ کرُن، ORS سانا چھِ دِنۍ، بچس چھِ نیوٗٹرِشن اصل پٲٹھۍ دِنۍ۔ اَکوے چیٖز چھُ کرُن یاد زِ یِم تہِ کھنٛڈٕ دار چیٖز آسن، یَتھ منٛز زیادٕ کھنٛڈ آسہِ، سمپل شُگٲرٕس لایک کھنٛڈٕ دار چیٖز آسن، چاکلیٹ آسن، تِم چھِ کم کرٕنۍ، تِکیازِ یہِ چھُ آمُت وٕچھنہٕ زِ یِمو چیٖزو سۭتۍ چھِ زیادٕ پہمتھ ڈایریا گژھان۔ لہذا یِم چھِ لِمِٹ، مگر چوٗنٛکہِ بچس چھُ اینرجی ہٕنٛز تہِ آسان ضوٚرتھ، یہِ چھُنہٕ ضروٗری کینٛہہ زِ أسۍ کرو ایلِمِنیٹٕے۔ بِلکُل صحیح۔ بلکہِ أسۍ ہٮ۪کو مطلب وٕچھ حظ، سمپل شُگر گژھِ تھاوُن یاد۔ سمپل شُگر چھِ وَنان یُس ڈایریکٹ شُگر چھُ آسان، مطلب أسۍ چھِ کھٮ۪وان شُگر کین، کھنٛڈ چھِ کھٮ۪وان۔ ٹھیٖک چھا کِنہٕ نہٕ؟ سُہ چھُ سمپل شُگر آسان۔ یِتھَے کٔنۍ چھِ آسان تِم کھنٛڈٕ دار بِسکِٹ چھِ آسان، یِم پوٗرٕ پٲٹھۍ شُگر چھِ آسان۔ بِلکُل۔ اَسہِ چھُ کَرُن کٲم، سُہ چیٖز چھُ کھیوٚن یَتھ منٛز آسہِ کمپلیکس فارمہِ منٛز، مطلب یُس بَتہٕ چھُ آسان، اَتھ منٛز چھُنہٕ ڈایریکٹ شُگر آسان کینٛہہ۔ یا یِم تِم تہٕ تھوڑا چھِ آسان تِم نمکیٖن بِسکِٹ چھِ آسان، تِمن منٛز چھُنہٕ ڈایریکٹ آسان شُگر کینٛہہ۔ یِتھَے کٔنۍ یۄس ژوٚٹ چھِ آسان، الٹِمیٹلی چھُ سٲرسٕے منٛز شُگر آسان، مگر یہِ چھُ آسان أکِس کمپلیکس فارمہِ منٛز۔ بِلکُل صحیح کَتھ چھِ۔ ڈایریاہَس، اَمہِ سۭتۍ چھُ ڈایریا ٹھیٖک گژھان، بَچَس چھُ نیوٗٹرِشن تہِ میلان، گوٚو یہِ ہان۔ لہذا ییٚمہِ ساتہٕ تۄہہِ باسہِ نہ حظ وۄنۍ چھُ ضروٗری گژھُن، کِہیٖنۍ چھُنہٕ بِلکُل تَمہِ ساتہٕ کھوژُن، ہاسپِٹل چھُ ضروٗری یُن۔ مگر ییٚمہِ ساتہٕ تۄہہِ باسہِ زِ أسۍ ہٮ۪کو اَصٕل پٲٹھۍ گرِ مینیج کٔرِتھ، کِہیٖنۍ چھُنہٕ پَرواے، 2 دۄہ لٔگِن، 3 دۄہ لٔگِن، 4 دۄہ لٔگِن، تَمہِ ساتہٕ چھِ اَسہِ کَرٕنۍ کٲم، تَمہِ ساتہٕ ہٮ۪کو نہٕ أسۍ گرِ بَچہِ ٹھیٖک۔ ڈاکٹر صٲب، اگر وۄنۍ، قطع کلام معاف، اگر کٲنٛسہِ بَچَس اُلٹی گژھِ سٹارٹ، یا اکثر چھُ بَچہِ یہِ آسان کہِ وُنہِ چھُ آسان کینٛہہ کھٮ۪نَے آسان، تٔمِس معموٗلی چھُ آسان تٔمِس ٲسَس منٛز گوٚمُت، کینٛہہ کال چھُ گژھان منٛزٕ تہٕ یہِ چھُ بِلکُل ژھٕنان یہِ واپَس کٔرِتھ۔ مطلب، أمِس چھُ اُلٹی یِوان یا یُتھ کانٛہہ سِمپٹم تٔمِس منٛز روزان کہِ أمِس چھُنہٕ پَژان زیادٕ کٕہٕنۍ چیٖز۔ یہِ کیٛاہ وجوٗہات چھِ آسان تہٕ اَتھ منٛز کیٛاہ ہٮ۪کو وٕنکیٚنَس گَرِ بِہِتھ احتیاط کٔرِتھ؟ بِلکُل، وٕچھ حظ، گۄڈٕنیُکُے چیٖز گژھِ تھاوُن یاد، نہ کینٛہہ چیٖز چھِ اِنسانَس منٛز نارمل آسان، ٹھیٖک چھا کِنہٕ؟ یِم چھِ أسۍ کَران کٲم، یِم چھِ أسۍ ایبنارمل کَران کٲم کَنسِڈَر۔ مطلب، نارمل اکھ چیٖز چھُ آسان، فار ایگزامپل، تُہۍ وٕچھِو، سُہ آسہِ نہٕ کانٛہہ تہِ اِنسان، تُہۍ چھِوا، بہٕ چھُسا، یا سٹیج بوزان وٕنکیٚن آسن، زِ ییٚمِس نہٕ کُنہِ ساتہٕ اچانک آسہِ اُلٹی آمٕژ، مطلب، راتس گژھان خبر کیٛاہ، پتہٕ چھِ اُلٹی اکھ زٕ یِوان، تَمہِ پتہٕ چھُ اِنسان ٹھیٖک روزان۔ بِلکُل صحیح کَتھ چھِ، رِلیکس گژھان۔ یا چھِ کھٮ۪ن چٮ۪نس منٛز کینٛہہ پرابلم آسان، یا چھِ میادس منٛز تھوڑا بد ہاضمی آسان، تہٕ خۄدا صٲبن چھُ اکھ میکنزم اکھ تھوٚومُت، یہِ چھُ یکدم اتھ ٹھُکان واپس، یُس دَپان ہے میادٕ چون چھُنہٕ تیار کینٛہہ، یا چون غذا چھُنہٕ ٹھیٖک کینٛہہ، یہِ چھُ کران کٲم، یہِ چھُ اتھ نٮ۪بر ٹھُکان۔ یُس یہِ نٮ۪بر ٹھُکُن، ایکچُولی اتھ چھِ أسۍ وَنان نیچرل ٹریٖٹمنٹ۔ یہِ چھُ خۄدا صٲبن اکھ میکنزم تھوٚومُت زِ اِنسان چھُ پانے ٹھیٖک اَمہِ سۭتۍ گژھان۔ اَسہِ چھُ آسان وۄنۍ اُلٹی اکھ یِنَے، أسۍ چھِ آسان ڈاکٹر وَنَس پٮ۪ٹھ لَرِ۔ لہذا اِمپاٹنٹ چیٖز چھُ، یوٚتام نہٕ اِنسانَس اُلٹی آسہِ، اکھ اُلٹی یی، زٕ اُلٹی یی، مگر ہُپٲرۍ چھُ سٹیبل، زیادٕ پریشٲنی چھَنہٕ کینٛہہ، اِنسان ہیٚکہِ أکِس دۄن اُلٹِیَن تام اَصٕل پٲٹھۍ ویٹ کٔرِتھ۔ یا باسان چھُ اِنسانَس ہے وٕنۍ اوس أمِس کیٛاہ تام دیُتمُت، یہِ اوس نہٕ ٹھیٖک کینٛہہ، یہِ چھُ وۄنۍ یِہوٚے ٹھُکان واپَس۔ تِکیٛازِ اَسہِ چھُ واریاہ کینٛہہ، مطلب، ٹریٖٹمنٹ چھِ اَسہِ آسان زِ اگر أسۍ پیشَنٹَس گژھِ کٲم، اَسہِ باسہِ أمۍ ہسا چھُ اورٕ یورٕ کینٛہہ کھیوٚمُت، تَتھ آسہِ کینٛہہ دوا لٲگِتھ یا کینٛہہ، أسۍ چھِ پَتہٕ تٔمِس دوا دِوان، أمِس گژھِ اُلٹی یِنۍ، أمِس گژھِ واپَس یُن۔ واپس یُنُے چھُ ٹریٖٹمنٹ آسان اَتھ منٛز۔ اچھا۔ لہذا اگر کٲنٛسہِ اَکہِ لَٹہِ چھِ یِوان، دۄیہِ لَٹہِ چھِ یِوان، ترٛیٚیہِ لَٹہِ چھِ یِوان، یہِ چھُنہٕ زیادٕ اِشوٗ آسان کینٛہہ۔ اِمپاٹنٹ چیٖز چھُ آسان زِ اگر اِنسانَس یہِ کنٹِنیوٗ چھُ یِوان، أمِس چھِ وۄنۍ غذہٕچ ضوٚرَتھ، نہ أمِس چھُنہٕ ہٮ۪کان کِہیٖنۍ دِتھ۔ أمِس چھُ گژھان کٲم، أمِس چھِ دِوان یہِ تہٕ أمِس چھُ یِوان واپس، أمِس چھِ دِوان یہِ، أمِس چھُ یِوان واپس۔ اَمیُک مطلب گوٚو زِ أمۍ سٕنٛدِس بچہٕ سٕنٛدِس ہیلتھس پٮ۪ٹھ پیٚیہِ اثر، اَمہِ ساتہٕ چھُ أسۍ ڈاکٹرس سَمکھُن۔ ادروایز مایلڈ سِمپٹمن خٲطرٕ، وٕچھ حظ، بیٚیہِ چھُ اُلٹی ہٕنٛدۍ چھِ واریاہ کینٛہہ ریٖزن آسان۔ کٲنٛسہِ بچس چھُ آسان، مطلب ۂٹِس چھُ انفیکشن آسان۔ اچھا۔ مطلب فرق، تُہۍ وٕچھِو، اگر أسۍ ۂٹِس کُن اونٛگُج چھِ لاگان، مطلب أنٛدرِمِس سایڈس کُن، اَسہِ چھُ یکدم چھُ اَسہِ اُلٹی کھسان، کاے چھِ اَسہِ کھسان، ییٚلہِ أسۍ کٲنٛسہِ پٮ۪ٹھ اونٛگُل دِنہٕ چھِ وَنان۔ یِتھَے کٲٹھۍ اگر کٲنٛسہِ یہِ ہوٚٹ آسہِ، یہِ آسہِ اَتھ آسہِ انفیکشن گوٚمُت، یہِ چھُ ہایپر سٹیومُلیٹ گژھان، یہِ چھُ اَتھ غذا تہِ چھُنہ اوٚتَن گژھان۔ جی، جی، جی۔ یہِ چھُ وۄنۍ غذا اوٚتَن آسان واتنٕے، بچہٕ چھُ کران اُلٹی۔ بِلکُل۔ بچہٕ چھِ دِوان اُلٹی دٲرِتھ۔ لہذا اِمپاٹنٹ چیٖز چھُ، اگر سون بچہٕ چھُ پٔرسِسٹنٹلی یہِ کران زِ أسۍ چھِ أمِس دِوان، یہِ چھُ ٲسہٕ منٛز یہِ چھکان واپس، أسۍ چھِ دِوان، یہِ چھُ چھکان واپس۔ اَمیُک مطلب گوٚو، اکھ چیک اپ ہنا چھُ تَمہِ ساتہٕ کرناوُن۔ تہٕ بہٕ چھُس وَنان زِ ییٚمہِ ساتہٕ یہِ چھُ، وٕچھ حظ، یہِ چھُ اکھ فیٖلِنٛگ آسان۔ پیرنٹن چھُ خۄدا صٲبن اکھ میکانزم تھوٚومُت، اِنسان چھُ اکھ میکانزم، تٔمِس چھُ سیوٚد تران فِکرِ زِ یہِ چھُ میون بچہٕ چھُ، یہِ چھُنہٕ ٹھیٖک، یہِ چھُنہٕ ٹھیٖک۔ اَسہِ چھُ میڈِکل ساینسس منٛز اکھ پرنسپل اکھ زِ اگر تۄہہِ پیرنٹ آسنو یِوان، اگر تِم انسسٹ ہاسپٹلس منٛز آسن کران زِ میون بچہٕ کٔرِون تُہۍ ایڈمِٹ، اگر تۄہہِ ٹھیٖک تہِ آسہِ باسان بچہٕ، مگر سُہ ٲسۍزیون ایڈمِٹ کران۔ تِکیازِ پیرنٹس چھِ، تٔمِس چھِ اکھ، یہِ چھُ اکھ آسان اکھ روحٲنی رشتہٕ أمِس، اکھ خوٗنی رشتہٕ اکھ أمِس سۭتۍ، یُس سُہ فیٖل چھُ کران، سُہ ہیٚکِو نہٕ تُہۍ فیٖل کٔرِتھ۔ بِلکُل صحیح۔ تھیری یوت آسان کینٛہہ، پریکٹِکل چھُ بدل کانٛہہ چیٖز آسان۔ مطلب پیرنٹن اگر باسان چھُ مےٚ چھُ سۄسراے وۄتھان، ہو میون بچہٕ نسا چھُ ٹھیٖک کِہیٖنۍ۔ اگر ایٹ that point اگر پیرنٹس چھُ باسان اکھ أنٛدٕرۍ کِنۍ چھُ اطمینان باسان، نہ یہِ چھےٚ اُلٹی ہنا آیہِ، اُلٹی زٕ آیہِ، ترٛےٚ آیہِ، تہٕ مطلب پیرنٹ ہیٚکہِ پننہِ لیولہِ پٮ۪ٹھ تہِ یہِ ڈِسایڈ کٔرِتھ۔ اگر تٔمِس باسیو نہ بہٕ چھُس ڈِسٹٔرب، تِکیازِ پیرنٹے چھُ سُہ ییٚمِس زیادٕ کنٹیکٹ بچس سۭتۍ چھُ، ییٚمِس زیادٕ ماے بچس سۭتۍ چھُ۔ صحیح۔ یہِ چھُ پَیی اگر تٔمِس باسہِ بچہٕ ہسا ڈوٚل ڈگری پٮ۪ٹھ، سُہ پرٛارِ نہٕ پتہٕ گرِ کِہیٖنۍ۔ He will leave. یہِ۔ تہٕ صرف چھُ أکسٕے چیٖزس أسۍ کران کٲم، سُہ گوٚو یہِ زِ اوور کنسٲرن۔ اوور کنسٲرن چھُ کُنہِ ساتہٕ چھِ اکھ سایکی اَسہِ آسان بنیمٕژ زِ وُنہِ چھُ آسان پوٚنٛد پٮ۪نٕے، ؤتھۍ سا بسم اللہ کٔرِتھ ہاسپٹل، چھا کِنہٕ نہٕ؟ لہذا تِمن چیٖزن چھُ اَسہِ خیال تھاوُن، یُس یہِ اوور کنسٲرن چھُ بچاوُن۔ زٕ چیٖز چھِ اَسہِ وٕچھِنۍ زِ اگر اَسہِ باسہِ زِ یُس تہِ أمِس یہِ چیٖز چھُ گژھان، یہِ چھا یوٗتاہ زِ اَسہِ چھُ باسان نہ یہِ بچہٕ چھُنہٕ وُنہِ سون ٹھیٖک کینٛہہ۔ At that point of time چھُنہٕ بالکل کھوژُن کِہیٖنۍ، ہاسپٹل چھُ یُن، اَصٕل پٲٹھۍ چھُ کرٕنۍ کٲم، تَتہِ تہِ چھِنہٕ بھیٖڑ کرٕنۍ کینٛہہ، تَتہِ تہِ چھُ حِساب سان بِہُن، پَنُن مشورٕ ہنا نیُن۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ باسہِ نہ یہِ چھُنہٕ تیوٗتاہ کینٛہہ، بچہٕ چھُ تُہُنٛد سِٹی، وٕچھ حظ بچہٕ چھُ آسان گِنٛدان، ہاں؟ اچھا، اَسہِ چھِ کران کٲم، اَسہِ حظ بچہٕ حظ گِنٛدان سورُے، اَسہِ چھِ واریاہ پیرنٹس حظ یِوان، تِم دَپان بچہٕ چھُنہٕ کھٮ۪ونٕے کینٛہہ۔ أسۍ چھِ دَپان سُہ کیٛاہ حظ کران، دَپان نہ سُہ حظ وۄٹہٕ تُلان، سُہ حظ گِنٛدان سورُے، کھٮ۪ونٕے چھُنہٕ۔ ییٚمہِ ساتہٕ اِنسان ادروایز نارمل چھُ، وۄٹہٕ چھُ تُلان، أمِس چھَنہٕ اَمہِ ساتہٕ آسان غذہٕچ ضروٗرتھٕے۔ صحیح۔ تِکیٛازِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس منٛز چھُ پیٚتھ، تُہۍ چھِو، اَسہِ چھُنہٕ حظ آسان، منٛزٕ چھُ گژھان کٲم، منٛزٕ چھَنہٕ اَسہِ کھٮ۪ن چٮ۪نَس کُن رغبتھٕے آسان۔ بِلکُل، بِلکُل، بِلکُل۔ بیٚیہِ دۄہ چھِ دَپان اِنسان، ہے، بہٕ کھٮ۪مہٕ ہا دۄیہِ ژورِ لَٹہِ، دَپان، ہے، آز ہسا چھُ مےٚ زبردست مٲل پھیوٗرمُت۔ یہِ چھُ اِنسانَس منٛز اَکھ فِزیالجی آسان، منٛزٕ چھُ أمِس مٲل پھیران، منٛزٕ چھُنہٕ کِہیٖنۍ۔ اگر یَپٲرۍ وۄنۍ بَچہٕ چھُ بٮ۪مار تہِ باسان، یَپٲرۍ چھُنہٕ کھٮ۪وان کِہیٖنۍ، اَمیُک مطلب گوٚو، یہِ چھُ بٮ۪مارِ سۭتۍ أمِس بٮ۪مٲرۍ۔ بیٛاکھ چھُ، بَچہٕ چھُ ٹھیٖک، یہِ چھُنہٕ کھٮ۪ونٕے کینٛہہ، اَسہِ چھِ آسان ہسپتالَن منٛز بھیٖڑ لٲجمٕژ، ہے، مےٚ چھُنہٕ بَچہٕ کھٮ۪ونٕے کینٛہہ۔ صحیح۔ ڈاکٹر صٲب، چوٗنٛکہِ بہٕ رُکاوٕ حظ تۄہہِ بیٚیہِ اَکہِ پھِرِ ییٚتٮ۪ن، نہ، نہ، تُہۍ ؤنِو، تُہۍ ؤنِو۔ چوٗنٛکہِ اکثر چھُ، مطلب، پیرنٹس یہِ کُنہِ جایہِ آسان، مےٚ یِم ہسپتالن نٮ۪برٕ کَنہِ واریاہ زیادٕ لوٗکھ وٕچھ، بچہٕ چھِ آسان تَپہٕ سۭتۍ دَزان، مطلب، اکثر چھِ بچن گژھان فیٖور کھٔسِتھ۔ بِلکُل۔ یُس یہِ فیٖور چھُ، یہِ چھا سیٖزنل، یہِ چھا فلیوٗ، یہِ چھا بدلہٕ کانٛہہ قٕصہٕ، یا خاص کر اگر وٕنکیٚنس کووِڈ-19 اندر یہِ فیٖور گژھان چھُ، یہِ چھُ اکھ فِکر تھوڑا بہت گژھٲنی أکِس اِنسانس۔ مےٚ ؤنۍتو، یِتھِس فیٖور وٲلِس پیشنٹس کیٛاہ گژھِ ٹیمپریچر آسُن تہٕ کِتھ کٔنۍ ہٮ۪کو أسۍ أمۍ سُنٛد ٹیمپریچر میجر کٔرِتھ؟ مطلب، أسۍ وٕچھو أمِس کوٗتاہ تَپھ چھُ۔ تھرمامیٖٹر اگر گرس منٛز چھُ تہٕ گوٚو ٹھیٖک، یا اگر کُنہِ جایہِ ایویلیبل گژھٮ۪س تہٕ یہِ کرِ چیک۔ کوٗتاہ گژھِ آسُن یَتھ منٛز نہٕ گابراوُن چھُ، تہٕ اگر کُنہِ جایہِ اَتھ منٛز کانٛہہ احتیاطی تدبیٖر چھُ، سُہ کیٛاہ چھُ؟ آ، وٕچھ حظ، گۄڈٕنیُکُے چیٖز تھاوو أسۍ یاد زِ تِم کنڈِشن یِمو سۭتۍ فیٖور چھِ کھسان، تِم چھِ تَمہِ نِش واریاہ زیادٕ، اگر أسۍ کووِڈَس سۭتۍ تِم کمپیئر کرو یا یَتھ سۭتۍ کرو۔ جی۔ تِکیٛازِ سُہ چھُنہٕ اَسہِ منٛز کانٛہہ ییٚمِس نہٕ تَپھ چھُ کھوٚتمُت۔ سُہ چھُنہٕ اَسہِ منٛز کٲنٛسہِ ہُنٛد بچہٕ ییٚمِس نہٕ تَپھ چھُ کھوٚتمُت۔ چھا کِنہٕ نہٕ؟ بِلکُل صحیح۔ بچن منٛز چھُ اکثر آسان معموٗلی آسان تَپھ۔ بِلکُل۔ لہذا ییٚمہِ ساتہٕ اَسہِ تَپھ کھسہِ بچس، گۄڈٕنیُک چیٖز گژھِ آسُن ذہنس منٛز، یہِ چھُنہٕ کووِڈ کِہیٖنۍ۔ اَسہِ چھِ پرابلم چھِ، وٕنہِ چھِ آسان تَپھ کھسنٕے، گۄڈٕنیُک ذہنس منٛز چھُ اَسہِ یِوان، یہِ چھُ کووِڈ۔ خۄداے رٔچھِنۍ، بِلکُل صحیح کَتھ چھِ۔ چھا کِنہٕ نہٕ؟ بِلکُل۔ مطلب، یِم چیٖز، سُہ کُس چھُ؟ ڈایریا چھُ گژھان، تَپھ چھُ کھسان، چھٲتۍ چھِ گژھان خراب، تَپھ چھُ کھسان، زُکام چھُ کھسان، تَپھ چھُ کھسان، چھا کِنہٕ نہٕ؟ صحیح۔ گۄڈٕنیُکُے یُس پرنسپل چھُ پیرنٹن یاد تھاوُن، سُہ گوٚو یہِ زِ تَپھ چھُ اوسمُت، مطلب، ینہٕ پٮ۪ٹھ اِنسان چھُ دُنیاہَس منٛز اوسمُت، تَپھ چھُ اوسمُت أمِس کھسان۔ بِلکُل، تَپھ چھُ سۭتی۔ یہِ چھُ باڈی ہٕنٛز ریسپانس ٹُو انفیکشن۔ یہِ چھُ پرٛٮ۪تھ کُنہِ انفیکشنس ریسپانس۔ صحیح۔ لہذا نہ چھُ تَپھ سپیسفک فار کووِڈ انفیکشن، نہ چھُ تَپھ سپیسفک اَمہِ خٲطرٕ زِ مطلب اَمِچ کانٛہہ ڈگری وَنو أسۍ، مطلب یہِ ہسا گوٚو 103 تہٕ وۄنۍ گوٚو کووِڈ، اگر یہِ 104 چھُ، یہِ چھُنہٕ کووِڈ کینٛہہ، نہ، it's not like that. نہ چھُ اَمہِ خٲطرٕ کانٛہہ اَسہِ لیول مُقرر، نہ چھُ اَسہِ، صرف چھُ اَسہِ مطلب تُہۍ ٲسِو وٕچھان تیٚلہِ کیٛازِ چھِ تِم تھرمومیٖٹر ہٮ۪تھ آسان نژان، چھُنہ یہِ ہیٚکہِ ذہنَس منٛز ؤسِتھ۔ صحیح، صحیح، یِم چھِ وٕچھان۔ ایکچُؤلی چھِ تَتھ منٛز آسان اَسہِ سکریٖنِنگ، مطلب ییٚمہِ ساتہٕ أسۍ وَنان چھِ أکِس پیرنٹَس کَمہِ ساتہٕ کَرو أسۍ سکریٖنِنگ، یا بَچَس کَرو سکریٖنِنگ، یا کٲنٛسہِ بٔڑِس کَرو سکریٖنِنگ، اَمہِ خٲطرٕ چھِ اَسہِ کرٛایٹیٖریا کینٛہہ۔ صحیح۔ اَکھ کرٛایٹیٖریا چھُ تَتھ منٛز فیٖور۔ بیٛاکھ چھُ آسان ٹرٛیول ہِسٹری۔ بیٛاکھ گوٚو أمِس ما چھُ تٔمِس نفرَس سۭتۍ کنٹیکٹ ییٚمِس کووِڈ اوس۔ بیٛاکھ گوٚو زِ أمِس ما چھُ پَتہٕ چھٲتۍ ما چھَس خراب، آکسیجن سیچُریشن ما چھَس کم گژھان، یِم چھِ واریاہ ملٹِپل چیٖز یہِ رلاوان چھُ۔ اَتھ منٛز چھُ اکھ نمبر چھُ یِوان، مٲنۍتو فیٖورَس چھُ اکھ نمبر۔ صحیح۔ نفرَس گژھِ نہٕ شےٚ نمبر یِنۍ۔ اَتھ چھِ واریاہَن آسان، ییٚلہِ شےٚ نمبر آسن یہِ، أمِس چھُ وۄنۍ فیٖور آسان کھسنَے، أسۍ چھِ کران کٲم، أسۍ چھِ جلدی دَپان یہِ چھُ کووِڈ۔ گۄڈٕنیُک پیرنٹَن چھُ بیٛاکھ چیٖز مےٚ وۄنۍ عرض کوٚر، سُہ گوٚو یہِ زِ پیرنٹَن چھُ ذہنَس منٛز تھاوُن زِ بَچَن چھُنہٕ کووِڈ، اگر وۄنۍ اللہ تعالیٰ بَچٲیِن کووِڈ سۭتی چھُ، کٕہٕنۍ پرابلم چھَنہٕ، بَچَس یِنِس چھُنہٕ خطرٕ کِہیٖنۍ۔ یۄس، اگر تُہۍ ریسرچ کٔرِو، مطلب اَکھ پیپر اوسُس بہٕ یُس بہٕ تۄہہِ سۭتۍ یَژھ شِیر کَرُن، تَتھ منٛز چھُ یِہَن گژھان زِ اگر أسۍ 1,00,000 بَچہِ چھِ، 1,00,000 بَچَس منٛز چھِ چانس زِ 2,000، 2,000 یا 2,500 بَچَن ہسا ہیٚکہِ یہِ اِنفیکشن گٔژھِتھ۔ اوکے۔ تہٕ تِمو منٛز چھِ پَتہٕ 2.5% آسان یِم سیٖریَس گژھن۔ تِم چھِ سَمان 12، مطلب لَچھو بَچو منٛز ہیٚکن اَسہِ 12 بَچہِ سیٖریَس گٔژھِتھ۔ لہذا یِم یِم سیٖریَس بَچہِ چھِ آسان، 12 چھَنہٕ کَتھٕے، اَسہِ چھِ خبر کۭتیٛاہ لَچھِ منٛز آسان نارملی حالتن منٛز تہِ سیٖریَس بَچہِ آسان۔ صحیح۔ لہذا یہِ چھُ 12 چھُ مطلب we can ignore this thing, we can say it is nothing. مطلب، ہاں، صحیح بات ہے۔ نیچرل ڈیتھس بھی اگر ہم دیکھتے ہیں یا ہم نیچرل کوئی کسی ڈیزیز کو بھی دیکھتے ہیں تو نیچرل اموات بھی انتہائی ہو جاتی ہیں جو ہماری نظر میں نہیں آتی۔ بِلکُل، ایگزیکٹلی۔ مطلب، یہِ چھُنہٕ، مطلب، بَچَن خٲطرٕ چھُ گۄڈٕنیتھٕے اَتھ منٛز سیفٹی ہُنٛد یہِ۔ دوٚیِم چیٖز چھُ، تَپھ خٲطرٕ چھُنہٕ بِلکُل پریشان گژھُن کینٛہہ، صرف تھٲیِو تَپھ خٲطرٕ اَکوے چیٖز چھُ تھاوُن اَسہِ یاد، سُہ گوٚو یہِ زِ یُس ہمیشہِ پٮ۪ٹھ یُس سیف ٹریٖٹمنٹ چھُ، حضوٗر اکرم صلی اللہ علیہ وسلم، تِمن اوس تَپھ اوس تِمن، تِم چھِ بیٚہوان أکِس کُلِس نِش، نیٚبرٕ کَنہِ، نیٚبرٕ کَنہِ چھِ بیٚہوان کُلِس نِش، پَتہٕ چھِ تِم اکھ نوٚٹ اکھ تھاوان، تِم چھِ اَتھ کُلِس آویزان تھاوان۔ تَتھ نٔٹِس چھِ زوٚد کران۔ تَمہِ پَتہٕ اوس پَتہٕ آبہٕ قطرٕ قطرٕ وَسان حضوٗر اکرم صلی اللہ علیہ وسلم چہرہ مُبارکَس پٮ۪ٹھ۔ بِلکُل۔ مطلب، اَتھ چھِ أسۍ وَنان scientifically it is a proved treatment, is the safest treatment. یَتھ چھِ أسۍ وَنان ہایڈروتھراپی۔ مطلب، یُس یہِ بَچہِ چھُ سون، ییٚمہِ ساتہٕ تہِ تَپھ کھسہِ، بیسٹ ٹریٖٹمنٹ چھُ ہایڈروتھراپی۔ آب ٲسِو اَنان، آب ٲسِو یِمن چھکان، پانَس ٲسِو چھکان، یِم چھِ اَمے، بَچن چھِ میجارٹی، مور دین 90 یِم پٔرسنٹ چھِ آسان، تِم چھِ اَمے چیٖزٕ سۭتۍ ٹھیٖک گژھان۔ رائٹ۔ لہذا نہ چھُ دوا وانن پٮ۪ٹھ، نہ چھُ تِمن، اَسہِ چھُ آسان بَچہِ دَزان تَپھ سۭتۍ، چھِ آسان لٲنہِ منٛز تِم بِچٲرۍ، یِم سۄ لٲن چھِ آسان ویو موشنہِ ہِنٛدۍ پٲٹھۍ چھِ آسان سۄ اورٕ یورٕ نَژان۔ مطلب، پیرنٹس تہِ عذاب، بَچس تہِ عذاب، ٹھیٖک چھا کِنہٕ نہ؟ صحیح۔ مطلب، ساروی کھۄتہٕ بیسٹ یُس چیٖز چھُ، تَتھ چھِ أسۍ وَنان ہایڈروتھراپی۔ دوٚیِم چیٖز کیٛاہ، بہٕ ووٚنمو مےٚ تۄہہِ، حضوٗر صلی اللہ علیہ وسلم، تِم چھِ نیٚبرٕ کَنہِ بیٚہوان، کَمرَس منٛز نہٕ کینٛہہ، تِم چھِ نیٚبرٕ کَنہِ بیٚہوان، نیٚبرٕ کَنہِ چھِ کُلِس گنٛڈان۔ اَمیُک مطلب گوٚو، یَتھ بیٖڑِ منٛز گژھِ نہٕ بِہُن کینٛہہ، جملِنگ منٛز گژھِ نہٕ بِہُن کینٛہہ۔ تَتھ جایہِ گژھِ بِہُن، ییٚتٮ۪ن کھُلہٕ ہوا آسہِ۔ یُس یہِ ہوا کرنٹ چھِ، اَمہِ سۭتۍ تہِ چھِ گژھان کٲم، یُس یہِ ٹمپریچر چھُنہ، اَتھ چھِ أسۍ وَنان، ساینسی زبٲنۍ منٛز چھِ أسۍ وَنان کنویکشن۔ مطلب، یُس یہِ کنویکشن کرنٹ چھُ پَکان، یُس یہِ ہوا کرنٹ چھُ پَکان، یہِ ہوا کرنٹ چھُ پانَس سۭتۍ، یہِ چھُ نِوان یہِ باڈی ہُنٛد ٹمپریچر نِتھ۔ اوکے۔ لہذا ییٚمہِ ساتہٕ أسۍ بیٖڑ، تُہۍ چھِو وٕنہِ چھِ آسان گرِ بَچَس تَپھ کھسنٕے، 100 نفر چھِ تَتھ کَمرَس منٛز آسان جمع گٔمٕتۍ۔ صحیح۔ أمِس کیٛاہ، أمِس کیٛاہ، أمِس کیٛاہ، أمِس اوس تَپھ کھوٚتمُت۔ صحیح۔ لہذا تِم چھِ تَمیُک کَمرُک تہِ گرمی بَڑاوان۔ ہُپٲرۍ چھِ بیٛاکھ جماعت چھِ یِوان، ہے، أمِس ما آسہِ پھۄلہ دیُن تہٕ لٲگِو سا پَلو أمِس پٮ۪ٹھ۔ أمِس گژھِ ٹمپریچر باڈی ہُرُن۔ ییٖتِس کالَس تٔمِس لارَن چھِ گژھان، پَتہٕ چھُنہٕ تَران فِکرِ، لارَن چھِ آسان گژھنٕے، واتان چھِ ہسپتال، پٮ۪وان چھُ ڈاکٹرَن چوب، ہے، بَچَس گٔے مےٚ لارَن۔ ہے، تۄہہِ پانَے پرابلم کٔروٕ تۄہہِ۔ لہذا بیسِک کامن سینس استعمال کٔرِتھ، بَچَس کھوٚت تَپھ، یہِ چھُ تَپھ ہمیشہِ پٮ۪ٹھ اوسمُت، تَپَس پٮ۪ٹھ چھُنہٕ گُزران گابرُن کینٛہہ۔ أمِس گٔے آبہٕ دٔج ہنا کَرٕنۍ۔ آبہٕ دٔج کیٛاہ، بیٛاکھ چیٖز چھِ أسۍ کٲم، أسۍ چھِ جلدی فرٛجُک آب اَنان۔ جی، جی، جی۔ أنِو سا فرٛج منٛز آب کٔڑِتھ۔ تَمہِ سۭتۍ چھُ آمُت وٕچھنہٕ، یُس باڈی ہُنٛد نیٚبرِم ٹمپریچر یُس چھُ آسان، یہِ چھُ کم گژھان، مگر یُس کور ٹمپریچر أنٛدرٕ، سُہ چھُنہٕ کم گژھان کینٛہہ۔ اچھا۔ بیٚیہِ چھُ اَمہِ ہُنٛدرِ آبہٕ سۭتۍ، اَمہِ سۭتۍ چھُ، اَتھ چھِ أسۍ وَنان شِورِنگ تھرموجینسس۔ اچھا۔ مطلب، اَمہِ سۭتۍ چھُ، تُہۍ وٕچھِو، ییٚلہِ أسۍ کٲنٛسہِ چھِنہ لاگان أسۍ کٲم، سرد لاگو، آیِس لاگو، تٔمِس کیٛاہ چھِ گژھان کٲم؟ تٔمِس تھر وۄتھان، چھِ حظ کِنہٕ نہٕ؟ بیٚیہِ چھُ کران سُہ ایجِٹیٹ، بَچہٕ چھُ زیادَے وَدُن ہٮ۪وان۔ ییٚلہِ سُہ ایجِٹیٹ چھُنہ گژھان، اَمہِ سۭتۍ چھُ ٹمپریچر ہُران۔ اچھا، اچھا۔ اگر أمِس باڈی أنٛدرٕ کَنہِ تَنوس 101 ٹمپریچر، أمِس چھُ 104 گژھان ٹمپریچر۔ مگر اَسہِ چھُ نیٚبٕرۍ کِنۍ چھُ اَسہِ باسان، أمِس گوٚو، یہِ گوٚو ٹھنٛڈ بَچہٕ۔ یہِ چھُ أنٛدٕرۍ کِنۍ یُس أمِس آسان چھُ، یُس أمِس دٮ۪ماغَس ڈیمیج ہیٚکہِ گٔژھِتھ، باقٕے چیٖزَن ڈیمیج ہیٚکہِ گٔژھِتھ، اَسہِ چھُنہٕ تَمیُک اِدراک چھُنہٕ روزان کینٛہہ۔ گوٚو تُہُنٛد وَننُک مطلب چھُ کہِ یُس آبہٕ دٔج کرنہٕ یی، سُہ گژھِ آسُن سُے نارمل نلکہٕ آب یا گریُک آب۔ ایگزیکٹلی، ایگزیکٹلی۔ اَتھ چھُنہٕ فرٛجَس سۭتۍ تہٕ فریزرَس سۭتۍ کانٛہہ تعلُق۔ ایگزیکٹلی۔ بیٚیہِ خاص کر اگر وَندٕ آسہِ، چوٗنٛکہِ نارمل آب چھُ تَمہِ ساتہٕ ٹھنٛڈ آسان، تَمہِ ساتہٕ ہٮ۪کو أسۍ سۄکھ وُشُن آب تُلِتھ، سُہ استعمال کٔرِتھ۔ 10، 15 ڈگری، 20 ڈگری چھِ حظ، مطلب، ییٚمہِ ساتہٕ تاپھ چھُ آسان، باڈی ہُنٛد ٹیمپریچر چھُ آسان 38 یا 40 ڈگری چھُ آسان۔ اگر أسۍ 15 ڈگری یا 20 ڈگری دِمو، اَتھ تہِ چھُ ٹیمپریچر ڈِفرنس روزان 20 ڈگری۔ اَمیُک مطلب گوٚو، یہِ تہِ چھُ ٹیمپریچر والان، بٹ یہِ چھُ وارٕ وارٕ والان۔ نہ چھُ بچہٕ اِجِٹیٹ گژھان، نہ چھُ بچہٕ وَدُن ہٮ۪وان، نہ چھُ بچہٕ وۄٹہٕ تُلان۔ بیٛاکھ چیٖز چھُ اَسہِ تھوٚومُت یاد، أسۍ چھِ دٔج اَنان، لاگان چھِ یہِ دٔج بچس تھاوٕنۍ، پتہٕ چھِ تُلان أسۍ وۄٹہٕ، ہے، بچہٕ چھُنہٕ دِوان دٔجی کرنہٕ۔ یہِ تہِ چھُنہٕ آسان کینٛہہ۔ اَتھس منٛز گژھِ سیوٚد آب تُلُن، بیسِک پرنسپل چھُ اَتھ منٛز زِ پان گژھِ أدرُن۔ اچھا۔ اَتھس منٛز تُلوٕ آب، پان چھُ گوٚو، 10 سیکنڈن منٛز گوٚو بچہٕ سُنٛد پان اوٚدُر، پتہٕ کوٚر ویٹ۔ اچھا۔ بچہٕ گژھِ خۄشٕک، بیٚیہِ کوٚر۔ ییٚلہِ تُہۍ تھرٛی فور ٹایمٕز چھِو یہِ رِپیٖٹ کران، بچہٕ چھُ یکدم ٹھیٖک گژھان۔ اچھا۔ اگر یہِ، مطلب، میجارٹی یِم فیٖوٲرٕس چھِ آسان، یِم چھِ سیلف رِزالوِنٛگ آسان۔ تُہۍ وٕچھِو، مطلب، یہِ چھِ سِمپل کَتھ، بچہٕ اوس وٕنۍ ٹھیٖک، اچانک کھوٚت تپھ۔ بِلکُل صحیح کَتھ۔ یہِ چھُنہٕ کانٛہہ serious, we are not expecting زِ أمِس آسہِ، اللہ تعالیٰ بچٲیِن سرٕ سان۔ یہِ چھُ گۄڈٕنیتھٕے سونٛچان أمِس آسہِ کیٛاہ تام وُلٹہٕ مسلہٕ۔ نہ، یہِ چھُ اکھ سِمپل چیٖز، یہِ چھُ أمِس، شاید کھسہِ نہٕ أمِس دوٚیمہِ لٹہِ کینٛہہ۔ اگر دوٚیمہِ لٹہِ کوٚر، we can repeat it۔ اگر اَسہِ باسیو نہ، بچہٕ چھُ ہُتھ کٔنۍ وۄنۍ بٮ۪مار باسان، سِک باسان، تپہٕ ورٲے تہِ چھُ پتہٕ یہِ بیٚیہِ بٮ۪مار، تَمیُک مطلب گوٚو تیٚلہِ چھُ اَسہِ ڈاکٹرس ہاوُن۔ لہذا اَسہِ پرابلم یۄس کٔشیٖرِ منٛز چھِ، کلہٕ پیٚٹھۍ یۄس پیشنٹن ہٕنٛز بھیٖڑ چھِ آسان ہاسپِٹلس منٛز، تَتھ منٛز چھِ یِہوٚے آسان زِ لُکھ چھِ غلط چیٖزو خٲطرٕ ہاسپِٹل یِوان۔ بِلکُل، اصل کتھ۔ جی، جی، اصل کتھ چھِ ڈاکٹر صٲب یہِ تہِ باسان کہِ یُس عام انسان چھُ، سُہ چھُنہٕ پوٗرٕ ایویر شاید امہِ چیٖز نِش کِہیٖنۍ۔ ایگزیکٹلی۔ یُس یہِ ایویرنیس چھُ، یہِ چھُ بٔڑ پرابلم اکھ کران ہسپتالن منٛز تہِ۔ اچھا ڈاکٹر صٲب، تُہۍ ؤنۍ تو مےٚ اکھ چیٖز کتھ، یُس یہِ نارمل بھیٖڑ ٲس آسان ہسپتالن منٛز، بِلکُل۔ چوٗنٛکہِ ییٚمہِ ساتہٕ کووِڈ-19 ڈِکلیئر گوٚو، پتہٕ گوٚو لاک ڈاوُن، تۄہہِ باسیو پانہٕ کہِ تُہُنٛد یُس OPD رش اوس آسان، سُہ آسہِ وٕنکیٚنَس 100 پٮ۪ٹھ ووتمُت 2 پٮ۪ٹھ۔ بِلکُل۔ گو جو 98 لوگ باقی ہیں، 98 باقی فیملیز ہیں، آج وہ بیمار تو ہوتے ہوں گے، لیکن اب احتیاط یا باقی چیزوں کو لے کر کے وہ اتنے زیادہ محتاط ہو گئے ہیں کہ اب وہ بے وجہ ہسپتال نہیں آ رہے ہیں۔ ہاں، ایگزیکٹ۔ بہٕ وَنو سر، اَتھ منٛز چھِ زٕ پہلو چھِ اَتھ منٛز۔ بہٕ وَنو تۄہہِ اَکھ سِمپل پننہِ ییٚمہِ شیر باغس منٛز اوسُس بہٕ اوترٕ اَکہِ دۄہ یہِ بَناوان نا، یہِ سینسس اوسُس بہٕ بَناوان زِ اَسہِ کۭتیاہ بَچہِ چھِ گٔمٕتۍ۔ ییٚمہِ ساتہٕ أسۍ لاک ڈاوُن ییٚتہِ گوٚو اگستس منٛز سٹارٹ۔ جی، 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 جی۔ تَتھ منٛز گۄڈٕنِکٮ۪ن 8 رٮ۪تن منٛز، یِم لاک ڈاوُن ترٲیِتھ، ہاں، not this lockdown, I am talking of that۔ اچھا۔ تَمہِ دۄہ ٲسۍ سٲنِس OPDیس منٛز چھِ لاک ڈاوُن آسنہٕ باوجوٗد تہِ 1,27,000 بچہٕ آیہِ اَسہِ تِمن 8 رٮ۪تن منٛز۔ My good God. یِمے، بہٕ گوٚو شیر باغ اسلام آباد۔ تُہۍ کٔرِو وۄنۍ اِمیجِن زِ GB پتھ کۭتیاہ آسن یِوان۔ کۭتیاہ آسن یِوان تہٕ باقی ہسپتالن منٛز کۭتیاہ آسن۔ ٹھیٖک چھا کِنہٕ نہ؟ مگر ییٚلہِ أسۍ آز چھِ وٕچھان، آز چھُ مطلب واریاہ کم۔ اِنسان چھُ سونٛچان، یِمے گٔے تہٕ گٔے کوٚت؟ گٔے کوٚت؟ صحیح کتھ چھِ۔ اتٮ۪ن چھِ زٕ پہلو۔ اکھ اینکریجنگ پہلو چھُ یہِ زِ لُکن، چوٗنٛکہِ what ever happened, یِم فضوٗلیاتن خٲطرٕ ٲسۍ ہسپتال یِوان، ہنٛگہٕ تہٕ منٛگہٕ گژھان، پۄنٛد چھِ وٕنہِ یِنَے تہٕ بچہِ ہاسپِٹل۔ بِلکُل صحیح۔ تاپھ چھُ وٕنہِ کھسنَے تہٕ بچہِ ہاسپِٹل۔ صحیح۔ اُلٹی چھِ وٕنہِ یِنَے تہٕ بچہِ ہاسپِٹل۔ ٹھیٖک چھا کِنہٕ نہ؟ تَمیُک مطلب گوٚو، یِم چیٖز گٔے اَسہِ 90، 95% گٔے کم۔ یعنی کہِ اکھ میسیج گٔے اَسہِ، اِنڈایریکٹلی میسیج اکھ گٔے، سۄ گٔے اَسہِ یہِ زِ ہو، ییٚمہِ خٲطرٕ تُہۍ ہاسپِٹل چھِو اوور بٔرڈن کران، تیٖژاہ چھِنہٕ ضروٗرت ہاسپِٹل گژھنٕچ کِہیٖنۍ۔ اہن حظ، آ۔ This is the first thing. مگر اکھ پرابلم گٔے۔ سُہ اوسُس بہٕ وٕنۍ، مےٚ اوس یہِ فرینڈ یُس مےٚ انگلینڈ پٮ۪ٹھ اوس کتھ کران، سُہ اوس مےٚ ونان زِ دوٚپُن، ییٚتہِ ہسا گٔے کٲم اَسہِ انگلینڈس منٛز یہِ زِ کووِڈ ڈیتھ ہسا گٔے انکریز۔ مگر ییٚتہِ گٔے پرابلم، یِم ییٚتہِ مایوکارڈیل انفارکشن سۭتۍ، مطلب ہارٹ اٹیک سۭتۍ ٲسۍ ہاسپِٹل یِوان، تِم چھِ کم یِوان۔ بِلکُل صحیح۔ یِم سٹروک سۭتۍ یِوان، تِم چھِ کم یِوان۔ دوٚپ، مگر ہارٹ اٹیکس ما چھُ اتھ سۭتۍ واٹھ؟ سُہ ما گژھِ کم؟ اگر انگلینڈس منٛز اوس راتھ گژھان ہارٹ اٹیک، وۄنۍ آو کورونا، وۄنۍ ما گژھِ کم ہارٹ اٹیک؟ سوالٕے چھُنہٕ پتہٕ۔ سٹروک ما گژھِ کم؟ دوٚپ، یِم نارملی گژھان ٲسۍ، تِم گژھن برابر۔ دوٚپ، ییٚتہِ تہِ چھِنہٕ ہٲبتہٕ سۭتۍ، ییٚتہِ تہِ چھِ گرے بیٚہوان۔ صحیح۔ مطلب، امہِ سۭتۍ کیٛاہ گٔے پرابلم؟ وٕچھ حظ سر، اکھ گٔے یِم ان نیسسری ٲسۍ یِوان، تِم گٔے کم۔ مگر یُس مےٚ وٕنۍ کریاو تۄہہِ امہِ برونٛہہ عرض، زِ کینٛژن چھِ پٔزۍ پٲٹھۍ اٹینشنٕچ ضروٗرت آسان۔ بِلکُل صحیح بات ہے۔ مگر تِم چھِنہٕ ہاسپِٹل پتہٕ یِوان کِہیٖنۍ۔ ییٚلہِ نہٕ تِم ہاسپِٹل آیہِ کِہیٖنۍ، تِمن چھِ یا گرِ ڈیتھ گژھان، یا ییٚلہِ پتہٕ ہاسپِٹل یا چھِ گژھان ملٹِپل پرابلم۔ بِلکُل۔ تِم چھِ پتہٕ کرٹِکل سٹیجس منٛز یِوان، ییٚلہِ نہٕ پتہٕ تِمن بچن چھُنہٕ یہِ آسان یہِ کِہیٖنۍ۔ اوے اوسُس بہٕ ٲدۍ ونان زِ پیرنٹ گژھن یہِ اصل پٲٹھۍ ڈِسایڈ کرٕنۍ، بیٚیہِ گژھِ پرٛٮ۪تھ کانٛہہ سمجھُن زِ پرٛٮ۪تھ کٲنٛسہِ انسانس چھِ اکھ کامن سینس آسان۔ مطلب، امہِ خٲطرٕ چھِنہٕ بجہِ بجہِ کِتاب پرنٕچ ضروٗرت، بیٚیہِ چھُنہٕ پُشراوُن پان کینٛہہ۔ اگر تۄہہِ باسان چھُ، تۄہہِ چھُ باسان، بچے چھُ ادروایز ٹھیٖک، چلو اُلٹی ہنا آیس، ڈایریا ہنا گوٚو، ژاس ٹۄکھا آس، اتھ پٮ۪ٹھ چھُ کرٕنۍ کٲم، اتھ پٮ۪ٹھ چھُنہٕ اَسہِ اورٕ یورٕ نژُن کینٛہہ۔ ییٚمہِ ساتہٕ اَسہِ مگر باسہِ، ہُہ نہ بچہٕ چھُنہٕ ٹھیٖک، at that point of time go to hospital۔ تَمہِ ساتہٕ چھُنہٕ پرٛارُن، تَمہِ ساتہٕ چھُنہٕ کھوژُن کینٛہہ، ہے کووِڈ چھُ، تَمہِ ساتہٕ چھُنہٕ کھوژُن کینٛہہ، وۄنۍ چھُ بدل کینٛہہ مسلہٕ چھُ، یا بہٕ پرٛارٕ تام۔ مطلب، یہِ بیلنس چھِ ضروٗری کرٕنۍ۔ تہٕ یہِ چیٖز چھُ امپارٹنٹ۔ چلیے ڈاکٹر صاحب، آج آپ نے اس وشے پہ بات ہمارے ساتھ کی اور ڈاکٹر صاحب، بہت زیادہ خوشی ہوئی آپ کے ساتھ بات کر کے۔ اگر آپ کی پرمیشن ہو تو ہم آپ کا واٹس ایپ نمبر جو ہے وہ اپنی اسکرین پر ڈسپلے کر کے رکھیں گے، تاکہ لوگوں کو اگر کوئی خدا نہ خواستہ ایسی مشکل دکھے اپنے بچے کے بیچ میں، وہ آپ کو میسج کر کے SMS کر کے یا میسج کر کے یہ پوچھ سکتے ہیں کہ کیا اس بچے کو اسپتال میں ایڈمٹ کرنے کی ضرورت ہے یا نہیں ہے، کیونکہ اس وقت آپ لوگوں کی کنٹریبیوشن نے ہی جموں کشمیر کو، مجھے لگتا ہے کہ بہت ہی زیادہ ایسے اسٹیج پر پہنچا دیا ہے جہاں پر لوگوں کی اموات جو ہے بہت کم ہے، لوگ بڑے کم شکار ہو رہے ہیں۔ کر رہے ہوں گے۔ اننیسیسری چیزیں، اننیسیسری۔ ہمیں کیا ہوتا ہے سر، کبھی ہمیں رات کے 2 بجے کال آتا ہے۔ بالکل صحیح بات ہے۔ پھر 2 بجے کال جو آتا ہے، اس میں کیا کہتے ہیں کہ ہم نے کیڑوں کی بچوں کو دوائی دے دی، تو اب کیا پرہیز کرنا ہے؟ یار، آپ نے تو دے دی ہے۔ تو اب کیوں پوچھ رہے ہیں؟ اب کیا، مطلب، اس طرح کی فضولیات، مطلب، جب انسان کو لگے گا نہیں، مجھے ڈاکٹر سے ضرور بات کرنی ہے۔ اب مجھے کیا کہتے ہیں کہ مجھے 200 میسج آتے ہیں، بچے کو چھینک آ رہی ہے تو میں کون سی دوائی دوں گا؟ ٹھیک ہے کہ نہیں؟ بالکل صحیح ہے۔ تو 100 آدمی کو جواب دینا اس پہ کہ چھینک آ رہی ہے بچے کو، مطلب، یہ لگ نہیں، بالکل صحیح بات ہے۔ ہمارے میں ایک اس وقت انسان کو بہت اچھا فیل ہوتا ہے کہ ایک پیرنٹ کو ریئلی آپ کی ضرورت ہے، آپ کے مشورے کی ضرورت ہے، تو اس وقت انسان کو اچھا لگتا ہے اس کو ریسپانڈ کرنا۔ بالکل صحیح بات ہے۔ ہم یہی اپنے ناظرین سے گزارش کریں گے کہ ڈاکٹر صاحب کا نمبر اگر ہم یہاں پر ڈسپلے کرتے ہیں، جس طرح سے آپ نے دیگر شعبوں کے سربراہوں کے ساتھ تعاون کیا، ان کے ساتھ غیر ضروری وہاں پر کنورسیشنز نہیں کی، کالز نہیں کی، آپ ان کے نمبر کو اس مجبوری کے سبب کے لیے خدارا بزی مت کریے کہ جو کوئی مجبوری نہ ہو، بلکہ ایسے مجبور لوگوں کے لیے نمبر آپ کم سے کم بزی ٹیون میں نہ لائیے، تاکہ ایسا نہ ہو جائے کہ آپ کی بے وقوفی کی وجہ سے ایسے وقت میں جب صحیح معنوں میں کسی ایسے شخص کو جس کا بچہ یا جس کی فیملی کا کوئی چھوٹا ممبر سچ مچ میں داؤ پہ لگا ہوگا اور ڈاکٹر صاحب صحیح مشورہ دے سکتے ہیں، لیکن آپ کی بے وجہ کالوں کی وجہ سے ان کا اگر نمبر بزی رہے گا تو باقی لوگوں کی زندگیاں بچانے میں ان کو مشکل ہو جائے گی۔ اور ان کی اپنی ایک فیملی لائف بھی ہوتی ہے، یہ 18-19 گھنٹے کام کرنے کے بعد 2 یا 3 گھنٹے کے لیے گھر آتے ہیں، آپ ان کی پرائیویسی کا بھی خیال رکھیں گے۔ ڈاکٹر شوکت شیدا صاحب آج آپ نے ہمارے اسٹوڈیوز میں صرف فون پہ ہمارے ساتھ بات کی، لیکن بہت اچھا لگا کہ کم مدت میں آپ نے بہت ساری باتوں کا خلاصہ کیا، لیکن ہم یہ امید کریں گے کہ دوسری دفعہ جب آپ سے بات ہوگی تو انشاءاللہ جب آپ سرینگر میں ہوں گے تو ہم اپنے اسٹوڈیوز میں آپ کو تشریف لانے کے لیے گزارش کریں گے، تاکہ ہم مختلف معاملات پہ تھوڑا کھل کے بات کر سکیں، اور جو ہمارے ناظرین ہیں اگر وہ فون کر کے اس وقت ہمارے ساتھ کوئی بات بھی کرنا چاہیں تو ہم ان کے جوابات بھی دے سکیں۔ ڈاکٹر شوکت، آپ کا بہت بہت شکریہ۔ بہت بہت شکریہ۔ جی، السلام علیکم۔ جی ناظرین، آپ دیکھ رہے تھے بچوں کے حوالے سے جو اس کو جانکاری دے رہے تھے اس پروگرام میں ہمیں ڈاکٹر شوکت شیدا، جو اسسٹنٹ پروفیسر ہیں گورنمنٹ میڈیکل کالج اننت ناگ میں، اور انہوں نے جو جانکاری دی، امید کرتے ہیں کہ آپ اس کا خاص خیال رکھیں گے۔ اور اس کے ساتھ ساتھ جیسا انہوں نے کہا کہ وہ اپنا نمبر بھی ضرور شیئر کریں گے، یہ ایک زندگی کی پرائیویسی ہوتی ہے، خدارا ان کی پرائیویسی کا خیال آپ رکھیں گے۔ اور ساتھ میں ایسے لوگوں کو ضرور موقع دیجیے جن کو سچ مچ میں ایک طبیب، ایک حکیم کی ضرورت، ایک ڈاکٹر کی ضرورت ہے، تاکہ وہ بھی اپنے بچوں کی زندگیاں بچا سکیں۔ اور خاص کر والدین سے میں یہ گزارش کروں گا کہ ایسی بیماریوں کے لیے، جو بیماریاں گھروں کے اندر بیٹھ کے ٹھیک ہو سکتی ہیں، بلا وجہ اسپتالوں کا رخ نہ کریں، کیونکہ بچہ تو ٹھیک ہو کے آ جائے گا، لیکن اس کے ساتھ خدا نخواستہ آپ کہیں کووڈ-19 کے بیچ میں کسی کے شکار ہو گئے تو آپ کی وجہ سے آپ کا پورا کنبہ جو ہے وہ خواہ مخواہ پہ بہت زیادہ پریشان ہو جائے گا۔ اللہ آپ کو اپنی حفاظت میں رکھے۔ دیجیے آج کے شمارے سے شاہد بخاری کو اجازت۔ خدا حافظ۔